دوستو، خوش آمدید چھُ تُہُنٛد سٲنِس بیٚیِس أکِس بہتریٖن ویٖڈیوَس منٛز۔ یَتھ ویٖڈیوَس منٛز وَنو أسۍ تۄہہِ کٲم دِنہٕ وٲلۍ سٕنٛدٮ۪ن سٮ۪ٹھاہ ضروٗری فرٲیضَن مُتعلِق۔ اگر تُہۍ کٲم دِنہٕ وٲلۍ چھِو، تیٚلہِ وٕچھِو تُہۍ یہِ ویٖڈیو ضروٗر دھیانہٕ سان۔ یوٚدوَے کانٛہہ فیکٹری یا اِدارٕ وول EPFO act أکِس دوران دِنہٕ آمتٮ۪ن تجارتن تہٕ خدمتن منٛز چھُ کٲم کران، تٔمۍ سٕنٛدِس اِدارس منٛز چھُ 20 یا 20 کھۄتہٕ زیادٕ کرمچاری کٲم کران، تیٚلہِ چھُ تٔمِس پٮ۪ٹھ یہِ روٗل لاگوٗ گژھان۔ تہٕ تٔمِس کٲم دِنہٕ وٲلِس پزِ زِ EPFO منٛز آن لاین رجسٹریشن کرنٲوِتھ سٲری معاملات واضح کرٕنۍ۔ معاملات تہٕ قوانین چھِ جلد از جلد نٲفذ گژھان۔ امہِ خٲطرٕ چھِنہٕ کٲم دِنہٕ وٲلِس کانٛہہ تہِ خبر دِنۍ ضروٗری۔ ساروی کھۄتہٕ ضروٗری چھُ یہِ زِ کٲم دِنہٕ وول کرِ واضح زِ تٔمۍ سٕنٛدِس اِدارس منٛز کٲم کرن والٮ۪ن سارنٕے اِلیجبل کرمچارین چھا PF account number دِنہٕ آمُت۔ ٹھیکس منٛز کامہِ ہٕنٛدِس معاملس منٛز روزِ اِدارٕ خبردار زِ تِہُنٛد PF چھا تِہنٛدِ ذٔریعہٕ یا سیٚدِ سیوٚد ٹھیکہٕ در سٕنٛدِ ذٔریعہٕ PFس منٛز کور آمُت کرنہٕ۔ یوٚدوَے ٹھیکہٕ درس نِش پنُن PF code چھُ، تیٚلہِ گژھِ سُہ واضح کرُن زِ یہِ چھُ آمُت پرنسپل پورٹل ایمپلایرس پٮ۪ٹھ اپڈیٹ کرنہٕ تہٕ قوانینن ہٕنٛز پاسدٲری کرِ۔ تہٕ تھٲیِو دھیان زِ کرمچٲری PFس منٛز اینرول نہ کرُن چھُ قوانین تہٕ یوجناہَس سۭتۍ جُڑِتھ اصوٗلن پٮ۪ٹھ آب تراوُن تہٕ نافرمٲنی کرناوٕنۍ۔ یہِ چھُ دِوان زنم نااہلی تہٕ ناکٲری۔ سۭتۍ چھُ یہِ کرُن ضبطس خلاف تہٕ دعوت دِوان سزاہَس تۄہہِ خلاف۔ کٲم دِنہٕ وٲلِس خٲطرٕ چھُ ضروٗری زِ پننٮ۪ن کرمچارین ہُنٛد یوگدان گژھِ یِنہٕ وٲلِس نٔیِس رٮ۪تہٕ کِس 15مِس تٲریٖخس تام جمع یُن کرنہٕ۔ غلط افواہ کرن والٮ۪ن کرمچارین مہٕ بنٲیِو پننہِ ادارُک حصہٕ یِم ضبطس خلاف آسن۔ پننِس ادارس منٛز کٔرِو أکِس بھروسہٕ وٲلِس فردس، آفیسرس، ایپوائنٹ ایتھورائزڈ سگنیٹری، کیازِ کہِ تٔمۍ سٕنٛدِ ذٔریعہٕ کٔرمٕژ سٲرٕے کاروٲیی آسہِ کٲم دِنہٕ وٲلِس پٮ۪ٹھ ہٹہِ تہٕ مٹہِ۔ یِتھ پٲٹھۍ چھُ لٲزمی سپدان زِ کٲم دِنہٕ وول یَتھ جایہِ پانہٕ دٔستیاب آسہِ نہٕ، تَتھ جایہِ یا بیٛاکھ کٲم کرنَس پٮ۪ٹھ آسہِ سُہ ڈِپینڈنٹ ایتھورائزڈ سگنیٹریَس پٮ۪ٹھ۔ تہٕ یِتھ پٲٹھۍ چھُ تھوڑا اَتھ جایہِ ہنا کھوٗژِتھ پہن روزُن، تِکیازِ کٲم دِنہٕ وول آسہِ ہمیشہِ ایتھورائزڈ سگنیٹریَس پٮ۪ٹھ ڈِپینڈنٹ، سُہ چاہے ایرر آف اوٚمِشن آسن یا کوٚمِشن آسہِ، کٲم دِنہٕ وول چھُ اَمہِ خٲطرٕ ذِمہٕ دار۔ کٲم دِنہٕ وٲلِس پزِ زِ کرمچٲری سُنٛد EPFO تھایہِ صحیح سلامت تہٕ مُختٔلِف یوجناہن ہیوٚت واتنایہِ فٲیدٕ تہٕ روشناس کرنایہِ ساری کرمچارین اَمہِ سۭتۍ۔ علمُک گاش واتنایہِ باقین تام تہِ۔ اصل پٲٹھۍ پزِ کرمچاری سُنٛد نام کرن کرناوُن تہٕ KYC تفصیلات گژھن ہمیشہِ اپڈیٹ کرنہٕ یِنۍ، ییٚمہِ سۭتۍ فردس تہٕ بیٚیہِ أمۍ سٕنٛدٮ۪ن ڈِپینڈنٹن PF amount حٲصِل کرنس منٛز کانٛہہ تہِ رُکاوٹ گژھِ نہٕ کِہیٖنۍ۔ کٲم دِنہٕ وٲلِس پزِ زِ کرمچاری سٕنٛدۍ لاگ اِن کرٛیڈٮ۪نشَلز روزن ہمیشہِ کھٔٹِتھ تہٕ اَمیُک ادراک گژھِ نہٕ باقین برٛونٛٹھ کنہِ یُن کرنہٕ کِہیٖنۍ۔ نامعلوٗم افرادن سۭتۍ پزِ نہٕ زیادٕ میل مِلاپ بڑاوُن تہٕ یِمن پزِ نہٕ کانٛہہ تہِ ڈِٹیل دِنۍ۔ أکِس فردس ییٚلہِ تہِ ضروٗرت پیٚیہِ، کٲم دِنہٕ وول گژھِ أمۍ سٕنٛز ضروٗرت پوٗرٕ کرٕنۍ تہٕ آن لاین دعوس منٛز گژھِ أمِس مدد یُن کرنہٕ۔ ییٚلہِ کرمچاری تُہنٛدِس ادارس منٛز روزگار چھُ ترٛاوان، تیٚلہِ گژھِ ٹرانسفر کلیم دٲخل کرنس یا نوکری ترٛاونس منٛز فاینل وِڈرال دٲخل کرنس پٮ۪ٹھ أمۍ سُنٛد مدد یُن کرنہٕ۔ کرمچاری سٕنٛدِ بدقسمتی سان وفات پٮ۪ٹھ گژھِ أمۍ سٕنٛدٮ۪ن اِلیجبل بٲژن یا نامنیزن EPF، pension یا EDLI دعویٰ فارم برنس منٛز کرُن مدد۔ PFس مُتعلق سٲری ٹرانزیکشن یا باقٕے چیٖز چھِ فقط حکوٗمتی ویب سایٹ www.epfindia.gov.in سۭتۍ رٲبطہٕ کرنس سۭتۍ میلان۔ یِتھ پٲٹھۍ تمام معاملاتن خٲطرٕ زانکٲری خٲطرٕ کٔرِو سبسکرائب سون یوٗٹیوب چینل، تہٕ کیٛاہ پتہ کر کٔمِس یِمن چیٖزن ہٕنٛز ضروٗرت آسہِ۔ اس لیے کٔرِو سبسکرائب، شیئر کٔرِو، باقین تام واتنٲیِو۔ جے ہند۔